سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ چھُ کنہِ ساران ساران اشعار پران۔ کیٛاہ منظر آسہِ ہا؟ کیٛاہ منظر آسہِ ہا ییٚلہِ یِم صحابہ آسان زٮ۪ن أڑراوان؟ زٮ۪ن چھِوا سا تُہۍ تہِ وَنان؟ صحابہ آسان کنہِ ساران، دپان، علی رضی اللہ تعالیٰ عنہ ژٔج کرٛٮ۪کھ نیٖرِتھ۔ لا يستوي من يعمر مساجدها۔ فخراً حض ونان، فخراً۔ سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہس ووٚنُکھ، تۄہہِ چھُ سُہ پیغمبر صلی اللہ علیہ وسلم، سُہ چھُ تۄہہِ ہیٚچھناوان استنجا کِتھ کٔنۍ چھُ کرُن، باتھ روٗم کِتھ کٔنۍ چھُ اَژُن۔ تان حض دیُتہوس، پام دِژہس۔ ژےٚ تہٕ مےٚ زن دِن سوال یہِ، أسۍ کیٛاہ جواب دِمو؟ أسۍ کیٛاہ جواب دِمو؟ تِم ٲسۍ فخرن ونان، دوٚپُن، آ، پٔزی پٲٹھۍ، تۄہہِ ووٚنوٕ پوٚز، اَسہِ چھُ سُہ پیغمبر یُس ہیٚچھناوان باتھ روٗمٕکۍ آداب، یُس ہیٚچھناوان استنجاہٕکۍ آداب۔ پوٚز چھُ ونان، واللہ، اگر اَسہِ تہِ تہِ اوس تگان، تہِ تہِ ہیٚچھنٲوۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ علی رضی اللہ تعالیٰ عنہ فخراً ونان، لا يستوي من يعمر مساجدها ومن يرعاها عن الغبار حائدها۔ معنی گوٚو، أسۍ چھِ تِم، أسۍ چھِ رۄبہٕ سٕنٛز مسجد بناوان۔ بیٛاکھ گٔے تِم، یِم گردِ نِش چھِ دوٗر روزان، یِم کتہِ ہٮ۪کن برابر ٲسِتھ؟ انبیاء تسکن محتاج سٲری، حٲکِم چھُ بٲری سون۔ انبیاء تسکن محتاج سٲری، حٲکِم چھُ بٲری سون۔ اولیاء تسکن اتھ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ اولیاء تسکن اتھ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ انورا دنیا کس سنا روزان، فٲنی سراسر زان۔ انورا دنیا کس سنا روزان، فٲنی سراسر زان۔ پننِس عہدس کر وفادٲری، حٲکِم چھُ بٲری سون۔ پننِس عہدس کر وفادٲری، حٲکِم چھُ بٲری سون۔ اولیاء تسکن اتھ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، یہِ چھُ مبارک یتھ بستی، یہِ چھُ مبارک یتھ جماعتس، مےٚ تہِ مبارک۔ أسۍ ژٲرۍ آز رب العالمینن ییٚمہِ عظیٖم مجلس ہٕنٛدِ خٲطرٕ۔ لہذا کٔرِتھ کرٕ بہٕ گُزٲرِش تمامن، یُس ییٚتنس چھُ تہٕ سُہ بِہِن تٔتنسٕے۔ پٔہر اکھ چھُ اَسہِ دۄہس، جوٚکھ اَسہِ واریاہ۔ وۄنۍ چھُ کینٛہہ پٔہر، اللہ تعالیٰ ہس کرو زارٕ پار، سون یہِ سَمُن تھٲیِن ییٚتٮ۪ن قبوٗل۔ آمین یا رب العالمین۔ مسلمانو، ییٚلہِ أسۍ نظر ترٛاوو پننِس پیغمبر علیہ الصلوۃ والسلام سٕنٛدِس 23 ؤرین ہٕنٛدِس پیریڈس، یُس 23 ؤرین ہُنٛد نبوتُک پیریڈ روٗد، واریاہ اقدامات تُلِکھ یِم کامیاب روٗدۍ۔ تِمو اقدامو منٛز چھُ اکھ قدم، ہجرتُک قدم تُلمُت نبی رحمتن صلی اللہ علیہ وسلم، یُس اکھ انقلٲبی قدم روٗد۔ یِم تہِ زن لُکو پنٕنۍ طریٖقہٕ ٲسۍ اپنٲومٕتۍ، یِمن تحت تِم پنٕنۍ زندگی ٲسۍ گُزاران، تِم خۄد ساختہٕ قانوٗن، تِم کلچر کِس ناوس پٮ۪ٹھ تِم طریٖقہٕ، رسومات، رواج، تِم تمام بدلٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہجرت اوس اکھ امتحان۔ اور یتھ امتحانس منٛز صحابہ گٔیہِ پاس کران، رضوان اللہ تعالیٰ علیہم اجمعین۔ سہل چھُنہٕ پنُن مکان ترٛاوُن، سہل چھُنہٕ پنُن عیال أتی ترٛاوُن، سہل چھُنہٕ پنٕنۍ زٔمیٖن أتنسٕے ترٛاوُن تہٕ نیرُن۔ یہِ اوس اکھ ٹیسٹ، یہِ اوس امتحان۔ رسول رحمت صلی اللہ علیہ وسلم کوٚر ہجرت کِس گۄڈنِکِس پڑاوس منٛز قباء چہِ بستی منٛز ٹھہراو۔ ییٚتہِ مسجد قباء آیہِ تعمیٖر کرنہٕ، یتھ مسجد متعلق نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، یُس یتھ قباہس منٛز، مسجد قباہس منٛز پرِ نماز، اکہِ عمرہُک ثواب چھُس لیکھان پروردگار۔ اللہ تعالیٰ واتنٲونو سارنٕے۔ آمین یا رب العالمین۔ امہِ پتہٕ مدینہ وٲتِتھ، مدینس منٛز کوٚر صحابو استقبال، انصارو استقبال۔ تۄہہِ آسہِ پوٚرمُت، میانہِ کھۄتہٕ زیادٕ آسہِ تۄہہِ بوٗزمُت۔ مسلمانو، تۄہہِ آسہِ پوٚرمُت، تِم کھٔتۍ مکان چھتن پٮ۪ٹھ، تِم کھٔتۍ دیوارن پٮ۪ٹھ، تھزٕ تھزٕ جاین پٮ۪ٹھ۔ أسۍ وٕچھون نہٕ دُبون پیغمبر صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ وفوٗد یِوان، امہِ پتہٕ چھُ لُکھ یِوان مُلاقاتس، سوال کران۔ یُس سیٹسفاے چھُ گژھان، یُس مطمئن چھُ گژھان، سُہ چھُ کلمہٕ پران۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس منٛز تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری، 3329 حدیث مبارک۔ آو یہودین ہُنٛد، تمہِ وقتُک یہودین ہُنٛد عالم، ییٚمِس ناو اوس عبداللہ ابن سلام۔ از پرو أسۍ رضی اللہ تعالیٰ۔ یہِ اوس پانہٕ تہِ یہودن عالم اور مول تہِ اوسُس بوٚڑ بارہ عالم۔ أمۍ اوس پوٚرمُت۔ یہِ چھُ وفد ہٮ۪تھ یِوان، یہِ چھُ جماعت ہٮ۪تھ یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ کرٕ ترٛےٚ سوال۔ اگر مےٚ ترٛٮ۪ن سوالن میلیو جواب، بہٕ حض انہٕ ایمان اے محمد صلی اللہ علیہ وسلم۔ صحیح بخاری، 3329۔ گۄڈنیُک سوال، مےٚ کٔرتو حض قیامتٕچ گۄڈنِچ علامت بیان، اے محمد صلی اللہ علیہ وسلم۔ دوٚیِم سوال، ییٚلہِ حض جنتی جنتس واتن، اہلِ جنت کٮ۪ن کیٛاہ آسہِ گۄڈنیُک کھٮ۪ن، اے محمد صلی اللہ علیہ وسلم؟ ترٛیٚیِم سوال، ییٚلہِ بچہِ ماجہِ نِش چھُ جنم لبان، أڑۍ بچہِ کیٛازِ چھِ ماجن سۭتۍ رلان، أڑۍ بچہِ کیٛازِ چھِ مالٮ۪ن سۭتۍ رلان؟ سوال ترٛےٚ تھٲیِو تُہۍ یاد۔ دوٚپُن، یِمن سوالن ہُنٛد جواب چھُ صرف پیغمبر زانان۔ اگر حض ژٕ یِمن جواب دِکھ، تیٚلہِ چھُو تُہۍ پیغمبر صلی اللہ علیہ وسلم۔ گۄڈنیُک سوال، شاباش۔ قیامتٕچ گۄڈنِچ علامت چھِ کیٛاہ؟ قیامتس چھِ واریاہ علامتہٕ۔ اتھ کوٚر علماء کرامو کلاسفکیشن۔ اکھ گٔے بجہِ علامتہٕ، بیٛاکھ گٔے لۄکٕٹ علامت۔ یِم لۄکچہِ لۄکچہِ علامتہٕ گٔے کٲشِر پٲٹھۍ شراب گوٚو زیادٕ زیادٕ عام، گٮ۪وَن واجنہِ گٔے عام، یِم گٔے لۄکچہِ لۄکچہِ علامت۔ دجال سُنٛد ظہوٗر، سۄ گوٚو بٔڑ علامت۔ آفتاب کھسہِ مغرب سایڈٕ، سۄ گٔے بٔڑ علامت۔ مگر گۄڈنِچ علامت کٔرِو بیان، اے محمد صلی اللہ علیہ وسلم۔ اوے موٗجوٗب چھُ شیخ صالح فوزان حفظہ اللہ تِہنٛز کتاب الارشاد الی صحیح الاعتقادس منٛز لیکھان، دپان، قیامتن نشٲنی، یِم زن قیامت، علامت قیامت چھِ، تِم چھِ اتھ ترٛےٚ حصہٕ کران۔ تِم چھِ اتھ ترٛےٚ حصہٕ کران۔ گۄڈنیُک حصہٕ تِم علامتہٕ یِمن ہُنٛد ظہوٗر چھُ سپدیومُت۔ یِتھے کٔنۍ دوٚیِم علامتہٕ یِمن ہُنٛد ظہوٗر چھُ وٕنکیٚن سپدان۔ یِتھے کٔنۍ ترٛیٚیِم حصہٕ یِہُنٛد ظہوٗر چھُ سپدن وول۔ یِتھے کٔنۍ رسول صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، بٔڑِس دجال سٕنٛدِ یِنہٕ برونٛہہ یِن لۄکٕٹۍ لۄکٕٹۍ 30 کھۄتہٕ زیادٕ دجال۔ بٔڑِس دجال سٕنٛدِ برونٛہہ یِن لۄکٕٹۍ لۄکٕٹۍ 30 دجال۔ مثلاً مسیلمہ کذاب، ییٚمہِ نبوتُک کریو اعلان، یہِ تہِ چھُ اکھ دجال۔ اسود عنسی، یہِ تہِ چھُ اکھ دجال۔ مےٚ کٔرِو بیان قیامتٕچ گۄڈنِچ علامت۔ یہِ علامت چھُس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، فنار تحشر الناس من المشرق الی المغرب۔ فرموس، اکھ نار گژھِ مشرق سایڈٕ نمودار، یُس مشرق کٮ۪ن آسہِ ژلراوان الی المغرب، مغربس کُن۔ دوٚپُن، حق چھُکھ ونان اے محمد صلی اللہ علیہ وسلم۔ أمِس کتہِ پتہ؟ عبداللہ ابن سلام ونان، دپان، پوٚز چھُکھ ونان اے محمد صلی اللہ علیہ وسلم۔ أمِس کتہِ پتہ؟ یہِ اوس نا عالم، أمۍ اوس پوٚرمُت پننٮ۪ن کتابن منٛز۔ دوٚیِم سوال، شاباش۔ اہلِ جنتن کیٛاہ آسہِ گۄڈنیُک کھٮ۪ن؟ تِمن کیٛاہ یی گۄڈنِچ نعمت پیش کرنہٕ؟ نبی کائنات صلی اللہ علیہ وسلم دیُت جواب، فزیادۃ کبد حوت، یِمن یی گۄڈنیُک کھٮ۪ن پیش کرنہٕ، جنتٕچ گاڈ یی مارنہٕ، جنتٕچ گاڈِ ہُنٛد کلیجہِ یی پیش کرنہٕ۔ یتھ جماعتس کھیٲیِن یِہے نعمت پروردگار، جنت دِیِن پروردگار، جنت الفردوس کٔرِن عطا۔ آمین یا رب العالمین۔ بخاری کتاب الرقاقس اندر کرن بیان نبی کائنات صلی اللہ علیہ وسلم، فرمووُکھ، 70,000، یِمے چھِ الفاظ، 70,000، یعنی أکِس حصس کھٮ۪ن 70,000 جنتی۔ ییٚلہِ أمۍ بوٗز، دوٚپُن، حق چھُکھ وَنان، پوٚز چھُکھ وَنان، اے محمد صلی اللہ علیہ وسلم۔ ترٛیٚیِم سوال، ییٚلہِ بچہِ چھُ ماجہِ زٮ۪وان، أڑۍ بچہِ کیٛازِ چھِ مٲلِس سۭتۍ رلان، أڑۍ بچہِ کیٛازِ چھِ ماجہِ سۭتۍ رلان؟ هل أتى على الإنسان حين من الدهر۔ سورہ دہر اگر تۄہہِ پوٚرمُت آسہِ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ہسا یہِ نطفہٕ چھُ نیران مٲلۍ سٕنٛدِ پُشتہٕ منٛز، اَمہِ پتہٕ چھُ یہِ ماجہِ ہٕنٛدِس نطفس سۭتۍ رلان، اَمہِ پتہٕ چھُ یہِ 40 دۄہن نطفے روزان، 40 دۄہ چھِ گژھان، اتھ چھُ خوٗن بناوان رب العالمین، اَمہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گژھان، اتھ چھُ ماز بناوان رب العالمین، اَمہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گژھان، اَمہِ پتہٕ چھِ یِوان أہنٛدۍ تان بناونہٕ۔ أہنٛدِس اتھ سوالس جواب دِوان رسول اللہ صلی اللہ علیہ وسلم، اگر مٲلۍ سُنٛد نطفہٕ چھُ پہل کران، بچہٕ چھُ مٲلِس ہیوٗ زٮ۪وان، اگر ماجہِ ہُنٛد نطفہٕ چھُ پہل کران، تیٚلہِ چھُ بچہٕ ماجہِ ہیوٗوٕے زٮ۪وان۔ دوٚپُن، اشہد انک رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُس بہٕ تۄہہِ وَنان، اکھ صحابن ہُنٛد پلیٹ فارم کیٛاہ بنیو مدینۃ المنورہس منٛز۔ لٔج وۄنۍ یتھ نظام، یُس نظام قائم کوٚر پیغمبر رحمتن صلی اللہ علیہ وسلم، اتھ بنے وۄنۍ اکھ بُنیاد اکھ۔ وۄنۍ گٔے مسجد تعمیٖر، بناوو وۄنۍ مسجد نبوی صلی اللہ علیہ وسلم۔ یِم ٲسۍ زٕ بچہٕ، سہل تہٕ سہیل۔ یِمن اوس کفالت کران، یِم ٲسۍ پانہٕ یتیٖم، یِمن اوس کفالت کران سیدنا اسعد زرارہ رضی اللہ تعالیٰ عنہ۔ یِمن بچن چھُ معاوضہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ بیل تُلان، سامان تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کرنہٕ خٲطرٕ؟ مسجد نبویس چھُ کٕن دیُن۔ سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ چھُ کنہِ ساران ساران اشعار پران۔ کیٛاہ منظر آسہِ ہا، کیٛاہ منظر آسہِ ہا ییٚلہِ یِم صحابہ آسہٕ ہن زٮ۪ن أڑراوان۔ زٮ۪ن چھِو سا تُہۍ تہِ ونان؟ صحابہ آسہٕ ہن کنہِ ساران، دپان علی رضی اللہ تعالیٰ عنہ ژٔج کرٛٮ۪کھ نِتھ۔ لا يستوي من يعمر مساجدها۔ فخرن حض ونان، فخرن۔ سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہس ووٚنُکھ، تۄہہِ چھُ سُہ پیغمبر صلی اللہ علیہ وسلم، سُہ چھُ تۄہہِ ہیٚچھناوان استنجا کِتھ کٔنۍ چھُ کرُن، باتھ روٗم کِتھ کٔنۍ چھُ اژُن۔ تان حض دیُتہوس، پام دِژہس۔ ژےٚ تہٕ مےٚ زن دِن سوال یہِ، أسۍ کیٛاہ جواب دِمو؟ أسۍ کیٛاہ جواب دِمو؟ تِم ٲسۍ فخرن ونان، دوٚپُن، آ، پٔزی پٲٹھۍ، تۄہہِ ووٚنوٕ پوٚز، اَسہِ چھُ سُہ پیغمبر یُس ہیٚچھناوان باتھ روٗمٕکۍ آداب، یُس ہیٚچھناوان استنجاہٕکۍ آداب۔ پوٚز چھُ ونان، واللہ، اگر اَسہِ تہِ تہِ اوس تگان، تہِ تہِ ہیٚچھنٲوۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ علی رضی اللہ تعالیٰ عنہ فخرن ونان، لا يستوي من يعمر مساجدها ومن يراها عن الغبار حائداها۔ معنی گوٚو، أسۍ چھِ تِم، أسۍ چھِ رۄبہٕ سٕنٛز مسجد بناوان۔ بیٛاکھ گٔے تِم، یِم گردٕ نِش چھِ دوٗر روزان، یِم کتہِ ہٮ۪کن برابر ٲسِتھ؟ گٔے مسجد تعمیٖر، مسجد ہُنٛد کوٗن اکھ آو گنٛڈنہٕ، آز تہِ سُہ موٗجوٗد۔ یِتھ کٔنۍ اکھ ورنڈا چھُ آسان، آز تہِ چھُ سُہ موٗجوٗد۔ کوٗن آو گنٛڈنہٕ، یتھ ناو پیوٚو صُف۔ کمہِ خٲطرٕ؟ مہمان چھِ یِوان اسلامٕکۍ، مہمان چھِ یِوان، دوٗرِ پٮ۪ٹھ چھِ صحابہٕ یِوان، یِمن نہٕ مدیٖنس منٛز چھُ گرٕ بار، یِمن نہٕ مدیٖنس منٛز چھِ پنٕنۍ مکان، تِم چھِ اکثر زندگی وۄنۍ أتھۍ صُفس پٮ۪ٹھ گُزاران۔ یِمن صحابن پیوٚو ناو اہلِ صُف، اصحابِ صُف۔ اصحابِ صُفن ہُنٛد زیُٹھ حضرت ابو ہریرہ رضی اللہ تعالیٰ، امیر المومنین فی الحدیث۔ تۄہہِ چھُوا کھٮ۪وان کیٛاہ أسۍ؟ مُسلمانو، أسۍ کیٛاہ چھِ کران؟ اصحابِ صُفہ کیٛاہ ٲسۍ کھٮ۪وان؟ صدقہٕ اوس واتان، خٲرات اوس واتان، اصحابِ صُفن منٛز اوس بٲگراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲم کیٛاہ ٲسٕکھ آسان؟ راتس دۄہس حدیث پرٕنۍ، قرآن پرُن۔ کینٛہہ وقت ٲسۍ گُزاران نبی کائناتس نِش صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ پننٮ۪ن پننٮ۪ن علاقن گژھان تہٕ پتہٕ ٲسۍ دعوت دِوان۔ اصحابِ صُفن ہُنٛد زیُٹھ ابو ہریرہ رضی اللہ تعالیٰ عنہ پننِس شِکمس کٔنۍ گنٛڈان، امہِ پتہٕ چھُ وتہِ پٮ۪ٹھ بیہوان، دپان، یی نا اورٕ کانٛژھا نِیَم پانس سۭتۍ تہٕ دپہِ ہم، ولہٕ بہٕ کھیاوتھ تہٕ بچاوتھ۔ یہِ چھِ حالت۔ اورٕ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابو ہریرہ چھُ سوال کران، مےٚ دیٖتو سوالس جواب۔ دپان، ابو ہریرہ، مےٚ چھُ سوالس جواب پتہ۔ مےٚ دوٚپ، یہِ جواب دِوان دِوان ما تگہِ أمِس میٲنۍ حالت پرزناوٕنۍ، مےٚ نی پنُن گرٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ فاطمہ رضی اللہ تعالیٰ عنہا یِوان، اے میانہِ ابا جان، دیہن نا اتہِ کانٛہہ غلام یُس مےٚ خادم بنہِ؟ بہٕ چھَس دۄہس تھکان۔ علی المرتضیٰ رضی اللہ تعالیٰ عنہ چھُ دۄہس تھکان، دِیِو نا اتہِ غلامو منٛز کانٛہہ یُس اَسہِ خدمت کرِ ہا۔ فرموس، فاطمہ، ژٕ چھکھ غلام ژھاران، ژٕ چھکھ نا خادم ژھاران، مےٚ چھِ اصحابِ صُفہ فاقے۔ صحابن ہُنٛد غم ہٮ۪وان محمد رسول اللہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ دِوان سوالس جواب، مگر توٚگُس نہٕ پرزناوُن۔ فاقے چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اپٲرۍ نیران عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ سوالس چھم جواب پتہ، مگر اَوٕ موٗجوٗب پرٛژھس سوال، خبر أمِس ما تگہِ میٲنۍ حالت پرزناوٕنۍ۔ کِہیٖنۍ توٚگ نہٕ پرزناوُن حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ سُہ تہِ درٛاو پنُن گرٕ۔ اورٕ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوال یُتھُے کوٚر ابو ہریرہ رضی اللہ تعالیٰ عنہن، مگر حالت تٔج پرزناوٕنۍ پننِس یارس، یارس تٔج یار سٕنٛز حالت پرزناوٕنۍ۔ پنُن گرٕ چھُس نِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ اوس دۄدٕ پیالہٕ ووتمُت۔ اللہ اکبر۔ یِہوٚے دۄدٕ پیالہٕ چھُ اصحابِ صُفن منٛز بٲگراوان رسول کریم صلی اللہ علیہ۔ پتہٕ دپان ابو ہریرہ، ییٚلہِ لُکھ ٲسۍ اکثر پنُن وقت بازرن منٛز گُزاران، کھیتی باڑی منٛز گُزاران، تجارتس منٛز گُزاران، گرن منٛز گُزاران، مگر بہٕ اوسُس یہِ وقت گُزاران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ موٗجوٗب؟ حدیث ہیٚچھنہٕ موٗجوٗب، علم ہیٚچھنہٕ موٗجوٗب۔ پتہٕ ابو ہریرہ اکہِ دۄہ بازرس منٛز گژھان، بازرس منٛز ٲس چہل پہل۔ اے بازرٕکیو لوٗکو، تُہۍ کیٛاہ ییٚتنس کران؟ مسجد نبویس منٛز چھُ وراثت بٲگراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لُکو ترٛوو بازر أتی، بازر گوٚو خٲلی تہٕ لُکھ آیہِ دوان دوان مسجد نبویس منٛز۔ اتہِ چھُ درس دِوان صحابن رسول کریم صلی اللہ علیہ وسلم۔ لُکھ آیہِ واپس، ابو ہریرہ، تتہِ کۄس وراثت ٲس یِوان بٲگراونہٕ؟ دوٚپنس، تتہِ کیٛاہ اوس گژھان؟ تتہِ اوس بوزناوان سُہ قال اللہ قال رسول صلی اللہ علیہ وسلم۔ یِہوٚے ہا گٔے وراثت رسول صلی اللہ علیہ وسلم۔ امہِ کھۄتہٕ کیٛاہ وراثت چھِ؟ اگر نہٕ صحابو محنت آسہِ ہا کٔرمٕژ، أسۍ کیٛاہ پرہو؟ اے دشمنِ صحابہ بول ذرا، تجھے کیوں انکار صحابہ کا؟ اگر نہٕ صحابو آسہِ ہا محنت کٔرمٕژ، أسۍ کیٛاہ پرہو؟ تَلہٕ سا أسۍ ؤنِو، أسۍ کیٛاہ پرہو؟ محنت کِتھ کٔنۍ کٔر صحابو؟ محنت کِتھ کٔنۍ کٔر؟ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ چھُ گژھان در خدمتِ فاروق اعظم رضی اللہ تعالیٰ۔ آز چھُ سوال یِوان کرنہٕ، اے نۄمن کتھ کُن سنا ہووُن؟ حدیث گوٚو حدیث، سُہ پتہٕ صحیح ٲسۍ نا ضعیف ٲسۍ نا۔ پانے پانے چھُ ونان یہِ گوٚو ضعیف، پانے پانے چھُ ونان یہِ چھُ صحیح۔ اتھ ؤنِو دلیل، ضعیف تہِ چھا حدیث آسان؟ دلیل دِیِو۔ اللہ بہٕ ونے دلیل کُس چھُ منگان؟ دلیل کُس منگان؟ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ گژھان در خدمت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دروازس دیُتُن ترٛیٚیہِ لٹہِ دستک، اجازت چھا؟ اجازت چھا؟ اجازت چھا؟ اورٕ چھُنہٕ جواب میلان کِہیٖنۍ۔ واپس درٛاو پنُن گرٕ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ صحیح بخاری 2062 حدیث مبارک۔ واپس درٛاو پنُن گرٕ۔ امہِ پتہٕ گوٚو واریاہ ٹایم۔ عمر رضی اللہ تعالیٰ عنہ سمکھیو ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہس، دوٚپنس، "اے ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، ژٕ آییوکھ مےٚ نِش، مگر پتہٕ ژاوُکھ نہٕ اندر کینٛہہ۔" دوٚپنس، "اے خلیفہٕ، ژےٚ نے دیُتُتھ اجازتٕے تہٕ بہٕ کِتھ کٔنۍ اژٕ ہا اندر؟" بیان چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، ترٛیٚیہِ لٹہِ گوٚژھ اجازت منٛگُن، ییٚلہِ نہٕ اجازت میلہِ تہٕ اندر ٲسۍزیو نہٕ اژان۔ سٲنۍ پٲٹھۍ نہٕ کینٛہہ، اندر اژو سیوٚدُے کِچنس منٛز، کیٛاہ روٚنوٕ آز؟ کۭتیاہ کھیوٚو تہٕ کۭتیاہن چھُ کھٮ۪نَے؟ ترٛیٚیہِ لٹہِ چھُ اجازت منٛگُن، اگر اجازت میلیو تہٕ أژۍزیو اندر۔ دوٚپنس، یہِ چھا نبی رحمت صلی اللہ علیہ وسلم سُنٛد فرمان؟ دوٚپنس، آ۔ دوٚپنس، اے ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، جلد جلد گژھ، مےٚ دِ ثبوت، گواہ چھُیا کانٛہہ؟ یہِ چھُکھا پانے حدیث ونان کِنہٕ چھُے گواہ؟ اگر نہٕ گواہ کرکھ پیش، اگر نہٕ گواہ کرکھ پیش، تہمتُک حد لگایی عمر رضی اللہ تعالیٰ۔ حدیثٕچ سند کر پیش۔ پانے ما چھُکھ ونان؟ دوٚپنس، آ، مےٚ حض چھُ گواہ، مےٚ حض چھُ گواہ۔ دوٚپنس، اَنُن گواہ۔ انصاری صاحب صٲبن منٛز گوٚو ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ تۄہہِ منٛز چھا کانٛہہ موجود؟ یِم تمہِ ساتہٕ اوسا کانٛہہ موجود ییٚمہِ ساتہٕ یہِ حدیث کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ اتہِ ووٚتھ ابو سعید خدری رضی اللہ تعالیٰ عنہ، دوٚپُن، بہٕ اوسُس موجود۔ دوٚپنس، ول دِ گوٲہی در خدمت فاروق اعظم رضی اللہ تعالیٰ۔ پننہِ غلطی ہُنٛد کوٚر پتہٕ اعتراف حضرت عمر رضی اللہ تعالیٰ۔ دوٚپُن، خبر بہٕ ما آسہٕ ہا کُنہِ چیٖزس سۭتۍ آوُر۔ یِمے چھِ الفاظ، بہٕ ما آسہٕ ہا کارس سۭتۍ آوُر۔ وۄنۍ زن آسہِ ہا نہٕ یہِ صحابو یہِ محنت کٔرمٕژ، أسۍ کیٛاہ پرہاو؟ أسۍ کیٛاہ ونہاو لُکن؟ پتہٕ یِمو اتھ منہجس پیروی کٔر، پتہٕ یِمو اتھ منہجس پٮ۪ٹھ محنت کٔر، پتہٕ یِمو یِمن حدیث مبارکن پٮ۪ٹھ محنت کٔر، تُہۍ چھِو تِہُنٛد عروج، تُہۍ چھِو تِہُنٛد مقام۔ امام بخاری رحمت اللہ، أسۍ کِتھ کٔنۍ زانہون؟ أسۍ کِتھ کٔنۍ زانہون امام بخاری رحمت اللہ؟ ییٚمۍ صحیح بخاری کٔر تیار، یُس امام بخاری رحمت اللہ علیہ بیان کران، دپان، "ما وضعت فی کتاب الصحیح حدیثا الا غسلت قبل ذلك وصلیت الرکعتین۔" دپان، گۄڈٕ اوسُس غسل کران، پتہٕ اوسُس نمازِ زٕ رکٲژ پران، اتہِ اوسُس صحیح بخاریُک حدیث لیکھان۔ یِتھے کٔنۍ گٔے تیار صحیح البخاری، گٔے محنت۔ صحابو کٔر محنت، صحابو کٔر محنت، صحابو کٔر محنت۔ اے دشمن صحابہ، بول ذرا تجھے کیوں انکار صحابہ سے، ہر حال میں تجھ سے پوچھے گا یہ تابعدار صحابہ کا۔ یِہوٚے ابو ایوب انصاری رضی اللہ تعالیٰ عنہ گژھان پتہٕ شام اکھ حدیث ژھارنہِ۔ اللہ اکبر۔ جنت تعمیٖر گوٚمُت، جنت چھُ تیار، جنتس منٛز محل تعمیٖر گٔمٕتۍ کٕہٕنٛدِ خٲطرٕ؟ صحابن ہٕنٛدِ خٲطرٕ رضوان اللہ تعالیٰ علیہم۔ ماہِ رجبس منٛز چھِو تُہۍ اکثر معراجُک واقعہ بوزان۔ یہِ معراجُک پیغام اوس کیٛاہ؟ اے بلال رضی اللہ تعالیٰ عنہ، مےٚ ہا بوٗز آواز ییٚلہِ بہٕ جنتُک سیر اوسُس کران۔ مےٚ دوٚپ تِمن، یہِ کُس؟ تِمو دوٚپ، یہِ چھُ بلال حبشی رضی اللہ تعالیٰ۔ محل تیار گٔمٕتۍ صحابن ہٕنٛدِ خٲطرٕ۔ أسۍ کیٛاہ مُقابلہٕ کرو؟ أسۍ کیٛاہ مُقابلہٕ کرو؟ معراجٕکۍ ترٛےٚ تحفہٕ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ شاباش، کُس ونہِ؟ ترٛےٚ تحفہٕ یِم تِمو بیان کٔرۍ۔ فرمووُکھ، مےٚ آیہِ ترٛےٚ چیٖز معراج چہِ رٲژ منٛز عطا کرنہٕ۔ گۄڈٕنیتھ پانٛژھ وقت نماز، دوٚیِم سورہ بقرہٕچ خاتمہٕ، یعنی ٲخری آیات، ترٛیٚیِم موحدن مغفرت۔ سبحان اللہ۔ سُہ بلال اوس نا کران احدٌ احدٌ، ییٚلہِ امیہ بن خلف اوسُس چوب دِوان، تتھ چھُس وۄنۍ بدلہٕ دِوان وۄنۍ رب العالمین۔ اوے موٗجوٗب ییٚلہِ أسۍ سیٖرت چھِ پران سیدنا بلال حبشی رضی اللہ تعالیٰ عنہ سٕنٛز، ییٚلہِ نظر پیٚیہِ نا ابو بکر صدیق رضی اللہ تعالیٰ عنہس، بلال حبشی ہسا چھُ امیہ بن خلف وٕنکٮ۪ن مار پیٹ کران، مگر بلال چھُ ونان احدٌ، احدٌ، احدٌ۔ اے امیہ بن خلف، سودا ما کرکھ أمِس غلامس؟ دوٚپنس، یہِ چھُ حقیٖر غلام، نعوذ باللہ، ژٕ کیٛاہ دِکھ؟ دوٚپنس، روٗمُک غلام دِمہٕ نَے، یوٗتاہ تہٕ تیوٗتاہ سۄن دِمَے۔ کینٛژھو لیوٚکھ 140 تولہٕ سۄن کوٚر پیش حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن۔ خۄش گوٚو امیہ بن خلف، پتہٕ لوٚگ وننہِ، دوٚپُن، نعوذ باللہ، سودا توٚگ نہٕ کرُن کٔمِس؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ پتہٕ ییٚلہِ گوشے مبارکن گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہس، دوٚپنس، اے امیہ بن خلف، مےٚ اوس بوٗزمُت ژٕ چھُکھ اکھ دانا انسان، مگر ژےٚ ہیوٗ بیوقوٗفٕے چھُنہٕ کانٛہہ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، ژےٚ کُس قۭمتھ کوٚرُتھ بلالس؟ ژےٚ توٚگُے نہٕ کرُنُے۔ کیٛاہ پتہ چھے بلالس کیٛاہ قۭمتھ چھُ؟ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ اکوے نہٕ، ژورے نہٕ، 10 نہٕ، سٲری، سٲری صحابہٕ۔ لا تسبوا اصحابی، خبردار چھُ، میانٮ۪ن صحابن ٲسۍزیو نہٕ بُرٕ بلہٕ ونان۔ کُس کران بیان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فوالذی نفسی بیدہ، مےٚ چھُ قسم تٔمۍ سُنٛد، ییٚمۍ سٕنٛدِس دستِ اقدسس منٛز جانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ہا کوہِ احدس برابر مال سۄن کٔرِو خرٕچ، کوہِ احد چھُ واریاہ بوٚڑ، تیوٗت کتہِ ہٮ۪کو أسۍ کٔرِتھ؟ اگر پاسِبل گژھِ وۄنۍ، اگر کٔرِو تہِ، یپٲرۍ چھُ میون صحابہٕ، أسۍ کتہِ واتو صحابس؟ یپٲرۍ چھُ میون صحابہٕ یُس اکھ مۄٹھ یا أڑ مۄٹھ چھُ خرٕچ کران، تیٚلہِ تہِ واتکھ نہٕ تٔمِس۔ أسۍ کتہِ واتو؟ أسۍ واتو نہٕ تتھ گردِ یۄس گرد صحابن لارے، ییٚلہِ تِم غزوہ ٲسۍ لڑان با محمد رسول اللہ۔ أسۍ کتہِ واتو؟ صحابہ چھِ عدول مسلمان، تمام صحابہ، تمام صحابہ، تمام صحابہ۔ اگر تِمن گٔے تہِ پننہِ زندگی منٛز کانٛہہ غلطی، اَسہِ چھُ صرف یی تھاوُن یاد، رضی اللہ عنہ ورضوا عنہ۔ رب گوٚو تِمن رٲضۍ، تِم تہِ چھِ رٲضۍ رب العالمین۔ چھُنہ دۄشوے چیٖز؟ اکھ گوٚو رٲضۍ گژھُن، اللہ تعالیٰ رٲضۍ گژھُن، بیٛاکھ گوٚو أسۍ تہِ گژھو نا ربس رٲضۍ گژھٕنۍ۔ أسۍ چھا رٲضۍ؟ مطلب پننٮ۪ن پانن دِمو ہٮ۪مو ساو، أسۍ چھا رٲضۍ؟ غزوہ تبوکُک یُس یہِ امتحان ہیوٚت رب العالمین حضرت کعب بن مالک رضی اللہ تعالیٰ عنہس۔ غلطی گٔیَس۔ پانے کرن بیان، دپان غزوہ تبوکس یُتھُے درٛایہِ، اکثر ٲسۍ رسول صلی اللہ علیہ وسلم، تِم ٲسۍ انڈائریکٹس منٛز ونان۔ ییٚمہِ ساتہٕ کُنہِ غزوس اوس آسان نیرُن، تِم ٲسۍ انڈائریکٹس منٛز ونان۔ اسہِ اوس پانے تران فکرِ کیٛاہ چھِ یژھان اسہِ فرماوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ غزوہ تبوک اوس لڑُن، ڈائریکٹ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ وتہِ چھُ نیرُن، ییٚمہِ وارِ چھُ نیرُن، یتھ دۄہس پٮ۪ٹھ چھُ نیرُن، نۄم نۄم کامہِ چھِ کرنہِ۔ کیٛازِ تبوک اوس واریاہ زیوٗٹھ سفر، گرمی ہُنٛد موسم، مٮ۪وٕ والنُک موسم۔ صحابہ چھِ تیٲری کران، تیٲری چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، بہٕ چھُس پننِس پانس ونان، کرو تیٲری، مےٚ کوٗتاہ ٹایم لگہِ؟ کرو تیٲری، مےٚ کوٗتاہ وقت لگہِ؟ یہاں تک کہ تبوکُک دۄہ آو، مسلمان درٛایہِ، مگر بہٕ چھُس نہٕ تیٲری کران، بہٕ چھُس نہٕ بستر گنڈان۔ مےٚ دوٚپ، وَل، یِم درٛایہِ، میٲنۍ سوٲرۍ چھِ تیز، بہٕ واتہٕ برابر یِمن سۭتۍ۔ یِم تہِ وٲتۍ تبوکس، مگر گرِ چھُنہٕ نیران حضرت کعب بن مالک رضی اللہ تعالیٰ۔ ییٚلہِ وَتہِ نظر پیٚیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، مسلمانو، یہِ تہِ اوس اکھ امتحان، یہِ تہِ اوس اکھ امتحان، کیازِ کہِ اتھ سفرس منٛز، اتھ غزوس منٛز روٗدۍ منافق پتھ۔ اوے موٗجوٗب چھُ آمُت ابو ذر غفاری رضی اللہ تعالیٰ عنہس متعلق، ابو ذر غفاری سٕنٛز سوٲرۍ گٔے وتے بِہِتھ۔ ابو ذر غفاری چھُ پنُن بستر بۄن والان، سٲری چھِ سوارِ پٮ۪ٹھ پکان، مگر پیدل چھُ پکان ابو ذر غفاری رضی اللہ تعالیٰ، دپان، بہٕ گوٚژھ نہٕ پتھ روزُن۔ صحابہٕ دپان، کُس تام حض روٗد پتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، کن ابا ذر، یہِ چھُ ابو ذر غفاری رضی اللہ تعالیٰ۔ ییٚلہِ برونٛہہ کنہِ ووت، یہِ اوس ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ فرمووُس، رحم کرنے پروردگار، ییٚتہِ تہِ چھُکھ کُنُے زوٚن، مرکھ تہِ کُنُے زوٚن، تتہِ تہِ تُلی کُنُے زوٚن پروردگار۔ یعنی اتٮ۪ن تہِ چھُ فکرِ تران، صحابہٕ ٲسۍ دپان، نہ، أسۍ گژھو نہٕ پتھ روزٕنۍ، أسۍ گژھو جلد جلد اور واتٕنۍ، کیازِ منافقٕے یوت چھِ وۄنۍ پتھ روٗدمٕتۍ۔ مگر کعب بن مالک رضی اللہ تعالیٰ عنہ، تتہِ ژھورُس بہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ما فعل کعب، کیٛاہ سپدیو کعب بن مالک رضی اللہ تعالیٰ عنہ سۭتۍ؟ اتہِ آسان أڑۍ تِمو، اڑیو کرِ اکھ کتھ، بیٚیہِ اکھ آسہِ کوٚرمُت، بیٛاکھ کران بیٛاکھ کتھ۔ مگر معاذ ابن جبل چھُ کران بیان رضی اللہ تعالیٰ عنہ، رُت صحابی حض چھُ حضرت کعب بن مالک رضی اللہ تعالیٰ عنہ۔ تبوک پٮ۪ٹھ واپس سفر کٔرِتھ یِوان مسلمان، دپان، کعب بن مالک رضی اللہ تعالیٰ عنہ، بہٕ چھُس نظر دِوان مدیٖنس منٛز، واللہ، یا ٲسۍ منافق نتہٕ ٲسۍ معذوٗر، باقٕے چھُنہٕ مےٚ کٕہٕنۍ نظرِ گژھان۔ وۄنۍ لٔج مےٚ تھر، مےٚ دوٚپ، وۄنۍ کڑٮ۪م ایکسپلینیشن لیڈرن ہُنٛد لیڈر، امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم پانہ، وۄنۍ کُس جواب دِکھ؟ وۄنۍ کُس جواب دِکھ؟ بہٕ چھُس لاینہِ منٛز روٗزِتھ، اَکہِ اَکہِ چھُ سارنٕے ایکسپلینیشن کٔرمٕژ نبی رحمتن صلی اللہ علیہ وسلم۔ دپان، بہٕ چھُس امہِ برونٛہہ سونٛچان، ولہٕ ییٚلہِ مےٚ سوال کرِ رسول صلی اللہ علیہ وسلم، ولہٕ بہٕ ونہٕ اکھ بہانہٕ تہٕ بیٛاکھ بہانہٕ، مےٚ کیٛاہ چھُ؟ بہٕ ونہٕ اکھ بہانہٕ یا بیٛاکھ بہانہٕ تہٕ یَلہٕ ترٛایم رسول صلی اللہ علیہ وسلم۔ مگر ییٚلہِ نزدیٖک ووتُس، پننُے پان چھُم واپس جواب دِوان، اے کعب بن مالک، کٔمۍ سُنٛد ونکھ بہانہٕ؟ یا چھُ رسول صلی اللہ علیہ وسلم۔ سوال کوٚرُس نبی رحمتن صلی اللہ علیہ وسلم، ما خلفک، کٔمۍ چیٖزن تھوونکھ پتھ اے کعب بن مالک رضی اللہ تعالیٰ عنہ؟ سوٲرۍ ٲسٕے نا۔ دوٚپُن، واللہ، یُتھ آسوٗد حال اوسُس نہٕ زٕہٕنۍ۔ یُس امہِ ساتہٕ اوسُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حظ آسے زانٛہہ زٕ سوارِ، مگر امہِ ساتہٕ آسم زٕ سوارِ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم۔ اگر حظ مےٚ کانٛہہ دُنیا دار یہِ سوال کرِ ہا، بہٕ ونہٕ ہس اکھ اپُز تہٕ بیٛاکھ اپُز، سُہ ترٛایہِ ہم یلہٕ، مگر ژٕ چھےٚ محمد عربی صلی اللہ علیہ وسلم۔ اگر مےٚ اپُز ووٚنُے تہٕ ژےٚ کری باخبر پروردگار، جبریل گژھِ نمودار۔ مدینہ کیو کٔرِو بایکاٹ حضرت کعب بن مالکس سۭتۍ رضی اللہ تعالیٰ۔ أہنٛزِ سلامہِ دیٖزیو نہٕ وۄنۍ جواب۔ چھُس بہٕ تۄہہِ سمجھاوان، صحابہٕ چھُ کیٛاہ، مقام چھُ کیٛاہ صحابہٕ سُنٛد۔ کعب بن مالک رضی اللہ تعالیٰ عنہ دپان، یی دپان، زمین گٔے میانہِ خٲطرٕ تنگ۔ بہٕ چھُس کٲنٛسہِ سلام کران، مگر جوابا چھُنہٕ میلان، کٕہٕنۍ چھُنہٕ جواب۔ بہٕ چھُس منٛزٕ منٛزٕ اژان مسجد منٛز۔ ییٚلہِ بہٕ مسجد منٛز چھُس اژان، ییٚلہِ بہٕ مسجد منٛز چھُس اژان، امہِ پتہٕ ییٚلہِ بہٕ نٮ۪ماز چھُس لاگان، بہٕ چھُس ژوٗرِ ژوٗرِ وٕچھان نٮ۪مازِ منٛز، خبر مےٚ کُن چھا وٕچھان رسول صلی اللہ علیہ وسلم۔ پانہٕ بہٕ اوسُس وٕچھان، آ، مےٚ کُن اوس آسان مُدٲے گٔنٛڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی فکرِ چھُ تران، رۄب سٕنٛدِس حُکمس اوس پراران رسول صلی اللہ علیہ، رۄب سُنٛد قانوٗن۔ 40 دۄہن چھُ یی معاملہٕ سپدان۔ بہٕ چھُس مدیٖنہٕ کِس بازرس منٛز، مےٚ وٕچھ اکھ صاحبہ یُس شامہٕ پٮ۪ٹھ آو تجارتُک مال ہٮ۪تھ۔ امہِ پتہٕ چھُ دُکاندارن پرژھان، کتہِ چھُ بسان کعب بن مالک رضی اللہ تعالیٰ عنہ؟ تِمو دوٚپُس، ہو کیٛاہ چھُ یہِ کعب بن مالک؟ سُہ آو مےٚ نِش، دوٚپُن، یہِ چھُے خط، خط سوزن وول چھُ غسانُک حُکمران، یُس خطس منٛز چھُ لیکھان، ژٕ چھُکھ پنٕنۍ حُکمرانن کٔڑِتھ ژھُنمُت، نعوذ باللہ۔ أسۍ چھِ 10 رۄپیو سۭتۍ اللہ بچٲیِن مٔکرِ گژھان۔ رۄپَے وٕچھِتھ کیُتھ ایمان چھُ اَسہِ روزان۔ ژٕ چھُکھ پنٕنۍ سردارن کٔڑِتھ ژھُنمُت۔ اے کعب بن مالک، ترٛاو مدینہ، ترٛاوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَل سا، أسۍ دِموے حکوٗمت گژھِ ہا، وزارت گژھِ ہا، کُرسی گژھِ ہا، مال گژھِ ہا، عزتٕچ زندگی۔ آسمانس کُن چھُ چشمہٕ تُلان کعب بن مالک رضی اللہ تعالیٰ عنہ۔ رۄبا، اوسُم اکھ آزمٲیش، یہِ چھِ ہما بیٛاکھ آزمٲیش کران۔ نارس منٛز چھُ یہِ خط ترٛاوان حضرت کعب بن مالک رضی اللہ تعالیٰ۔ 40 دۄہہِ بعد چھُس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، کعب بن مالک، پننہِ گرٕ واجنہِ نِش گژھ الگ۔ الفاظ چھِ یِمے، پننہِ گرٕ واجنہِ نِش گژھ الگ، علیحدگی کر اختیار۔ تۄہہِ چھو پَے جواب کیٛاہ دیُتُن؟ دوٚپُن، الگٕے یوت گژھا کِنہٕ طلاق دِمس یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ صحابہ؟ صحابہ کیٛاہ چھِ غیرت مند۔ تِمن کیٛاہ اوس باسان پننِس پیغمبر سُنٛد حُکم کیٛاہ اوس تِمن باسان؟ حُکم چھُ پننہِ گرٕ واجنہِ نِش گژھ الگ۔ سُہ دپان تورٕ الگ گژھا کِنہٕ طلاق دِمس اے پیغمبر رحمت صلی اللہ علیہ وسلم۔ یہِ چھُ صحابہ۔ مسجد نبویس منٛز ژاے رسول کریم صلی اللہ علیہ وسلم، صحابہ ٲسۍ کھڑا، فرمووُکھ، "اجلسوا، بِہِو پتھر۔" ابو داؤد کتاب الادب۔ مسجد منٛز ژاے رسول صلی اللہ علیہ وسلم، صحابو، "اجلسوا، بِہِو پتھر۔" ابن مسعود رضی اللہ تعالیٰ عنہ اوس نیبرٕ کنی، فجلس علی باب المسجد۔ ییٚلہِ تٔمۍ بوٗز أنٛدرٕ گوٚو آلو، بِہِو پتھر، سُہ بیوٗٹھ دروازس پٮ۪ٹھٕے۔ اے صحابہ، شرابٕچ محفل ٲس لگان، ییٚلہِ شراب اوس وُنہِ حلالٕے۔ ابو طلحہ انصاری سٕنٛدِس گرس منٛز ییٚلہِ نیبرٕ کِنۍ چھُ ناد دِنہٕ وول ناد دِوان، شراب ہا گوٚو وۄنۍ حرام۔ شراب ہا گوٚو وۄنۍ حرام۔ یِمو گِلاسن منٛز پھِرمُت اوس تہٕ گِلاسہٕ ژھٕنِکھ دٲرِتھ، یِمو مٹکن منٛز جمع اوس تھوٚمُت تہٕ مٹکہٕ ژھٕنِکھ پھٕٹرٲیِتھ، یِمو ٲسس منٛز بوٚرمُت اوس، یہِ سوٗنٛچُکھ نہٕ وۄنۍ چھُ وۄنۍ وولمُت ٲسس تہٕ نٮ۪نٛگلاوو دٲرِتھ ژھُنُکھ۔ یِمو وولمُت اوس یٔڈ منٛز، أنٛگُج ترٛٲوٕکھ ہیٚرِ وٲلِس منٛز تہٕ واپس کھولُکھ۔ یہِ چھُ حُکُم کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ چھِ سۄنہٕ سٕنٛز وٲج لٲگِتھ، یہِ وٲج کٔڑٕس نٮ۪بر نبی رحمتن صلی اللہ علیہ وسلم۔ پسند چھُکھ کران جہنمُک تٮ۪نٛگُل گوٚژھُے آسُن اتھس منٛز؟ نہ حض، یہِ وٲج ژھٕنِس نٮ۪بر کٔڑِتھ نبی رحمتن صلی اللہ علیہ وسلم۔ صحابہ کۭتیاہ غیرت مند۔ امہِ پتہٕ کوٚرُس باقیو صحابو بیان، تُل تھوٚد، گرٕ نہِ، گرٕ واجہِ دِ، کورِ دِ، بیٚنہِ دِ، اگر تُلہِ ہا تہٕ غلط اوس نہٕ، اگر تُلہِ ہا تہِ غلط اوس نہٕ، حلحلہ چھُ تِمن پٮ۪ٹھ، مگر واللہ کیٛاہ جواب دِوان یہِ صحابی، لا واللہ لا آخذہ ابدا وقد طرحہ رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، واللہ اگر بہٕ سُہ چیٖز تُلہٕ اتھس کٮ۪تھ یُس پننہِ دستہِ مُبارکہٕ دٲرِتھ ژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کۭتیاہ غیرت۔ أسۍ چھِ وُنہِ تہِ مٲنٛز لاگنس سۭتی، أسۍ چھِ وُنہِ تہِ دَہوٕنی اونٛگجن مٲنٛزِ سۭتی۔ بٔرِو مٲنٛزِ منٛز مٲنٛزِ رٲژ پٮ۪ٹھ، وُنہِ تٔتھۍ سۭتۍ۔ گرٕ واجنہِ نِش گژھ الگ۔ دوٚپُن، الگ گژھٕ حض کِنہٕ طلاق دِمَس؟ نہ، فرموس، الگٕے گژھ۔ سۄ سوٗزِن مالیُن۔ اَمہِ پتہٕ گٔے 10 دۄہ۔ دَپان، بہٕ اوسُس مکان چھتس پٮ۪ٹھ، ییٚلہِ بالہٕ دامٕنۍ دامٕنۍ چھُ اکھ گُر سوار یِوان، یُس کرٛٮ۪کھ چھُ دِوان، خۄش روز، خۄش روز کعب بن مالک، از راتس ہا چھُ چانہِ بخشش ہُنٛد، چون توبہٕ ہا قبوٗل کوٚرمُت پروردگارن۔ دَپان، ییٚلہِ مےٚ بوٗز توبہٕ چھُ قبوٗل گوٚمُت، یہِ بشارت چھُ صُبحٲے بوزنٲومٕژ محمد عربی صلی اللہ علیہ وسلم۔ دَپان، بہٕ گوس یوٗتاہ خۄش، بہٕ گوس یوٗتاہ خۄش، مےٚ اوس نہٕ لاگنہٕ، یِم مےٚ لٲگِتھ پَلو ٲسۍ، اَمہِ وَرٲے اوسُم نہٕ کِہیٖنۍ۔ یِم پَلو کٔڑِم نٮ۪بر، خۄش گوس تہٕ دوٚپمَس، یہِ گوٚوُے ژےٚ تحفتن۔ اَمہِ پَتہٕ أنِم وۄزُم پَلو، تِمَے لٲگِم تہٕ گوٚوُس در خدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَتہِ چھُم پَنُن پیغمبر بیان کران صلی اللہ علیہ وسلم، اے کعب بن مالک، ابشر بخیر یوم مر۔ اے کعب بن مالک، خۄش روز، مُبارک چھی، بشارت چھے، یُس أزیُک دۄہ چھُ، ینہٕ پٮ۪ٹھ ماجہِ چھُکھ زامُت، یُتھ دۄہ چھُنہٕ چانہِ زندگی منٛز آمُت۔ عرشہِ پٮ۪ٹھ چھُ چانہِ توبُک قبوٗلُک اعلان کوٚرمُت پروردگار۔ سٲری زان ہوکھ، سٲری زان ہوکھ، مقبوٗلِ بٲری، اہلِ بیت، مہاجر تہٕ بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری، سٲری سردار، رضوان اللہ تعالیٰ علیہم اجمعین۔ مسند احمدٕچ روایت، 21904، 21903۔ بہٕ کرٕ أتھۍ سۭتی اختتام۔ تۄہہِ چھُ بیٛاکھ مہمان ییٚتٮ۪ن۔ دوٚپُن، بہٕ اوسُس باغس دیوار دِوان، بہٕ اوسُس باغس دیوار دِوان، منٛزس آو کُل۔ ہتہٕ حض کُلُک مٲلِک چھُنہٕ مانان کُل ژٹُنُے۔ تَلہٕ حض تٔمِس وَنکھ نا، یا رسول اللہ صلی اللہ علیہ وسلم، بیرِ منٛز یہِ کُل ژھٕنہِ ہا ژٔٹِتھ تہٕ میون دیوار گژھِ ہا سیوٚد۔ یہِ چھِ لۄکٕٹ مۄکٕٹ مثال، لۄکٕٹ مۄکٕٹ مثال۔ أسۍ کۄس قۄربٲنی چھِ دِوان؟ ییٚمِس صاحبس سوال چھُ کران رسول صلی اللہ علیہ وسلم، اعطیہ ایاہ بنخلۃ فی الجنۃ، اے کُلۍ کہِ مالکہٕ، دِ کُل یوٗرۍ، جنتس منٛز دِیہِ کُل پروردگار۔ دوٚپُن، مےٚ چھُنہٕ سودا منظوٗرٕے۔ تۄہہِ آسہِ بوٗزمُت، مےٚ چھُنہٕ سودا منظوٗرٕے۔ ابو دحداہ رضی اللہ تعالیٰ عنہ گوٚو، دوٚپُن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فلٲنِس ووٚنوٕ تتھ کُلِس متعلق بشارت، اگر سُہ کُل دی تہٕ جنتُک کُل دِیَس پروردگار، تٔمِس میلیا تی؟ تٔمِس میلہِ تی۔ أمۍ سٕے کُلہِ کِس مٲلِکس نِش چھُ گژھان ابو دحداہ رضی اللہ تعالیٰ عنہ، دِسا کُل یوٗرۍ، 10 کُلۍ دِمے۔ دوٚپُن، مےٚ چھُنہٕ منظوٗرٕے۔ 50 کُلۍ دِمے، مےٚ چھُنہٕ منظوٗرٕے۔ سورُے باغ دِمے۔ دوٚپُن، مےٚ چھُ منظوٗر۔ یہِ کُل چھُ مٔلۍ ہٮ۪وان ابو دحداہ رضی اللہ تعالیٰ۔ شارحین حدیثو لیوٚکھ، دوٚپُکھ، اَتھ باغس منٛز ٲسۍ 600 کھٔزٕر کُلۍ۔ یہِ کُل چھُ مٔلۍ ہٮ۪وان ابو دحداہ رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ گوٚو در خدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ہیوٚتمَے سُہ کُل مٔلۍ، گژھ حض وۄنۍ ییٚمِس خۄش گژھی تہٕ تٔمِس دِ۔ رسول صلی اللہ علیہ وسلم ہو کوٚرُس بیان، کم من عزق راح لأبی دحداح فی الجنہ۔ جنتس منٛز چھُ کُلۍ کُلٮ۪ن چھِ مٮ۪وٕ آویزان۔ کٕہٕنٛدِ خٲطرٕ؟ ابو دحداہ رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ۔ جنت بن چکی ہے، جنت کے محل تعمیر ہو چکے ہیں۔ کمن ہٕنٛدِ خٲطرٕ؟ صحابن ہٕنٛدِ خٲطرٕ۔ پتہٕ ییٚلہِ ابو دحداہ گرٕ گژھان، پتہٕ ونان پننہِ گرٕ واجہِ، "نیر امہِ باغہٕ منٛزٕ نٮ۪بر، یہِ باغس گوٚو وۄنۍ سودا۔" دوٚپنس، "ژےٚ ہیوٚتتھا بدل؟" دوٚپنس، "آ۔" دوٚپنس، "کتہِ؟" دوٚپنس، "جنتس منٛز۔" والسابقون الأولون من المهاجرين والأنصار۔ تِم کم چھِ؟ گۄڈٕنیتھ اوٚنکھا ایمان، ٲخرس پٮ۪ٹھ اوٚنکھا ایمان، مہاجر چھا، انصار چھا، رٲضۍ ہا گوٚوُکھ پروردگار؟ تِم تہِ ہا گٔیوٕ رٲضۍ پروردگارس۔ ربس کرو زارٕ پار، گٔژھِنۍ یتھ جماعتس تہِ رٲضۍ رب العالمین، گٔژھِنۍ اسہِ تہِ رٲضۍ رب العالمین۔ ترٲیِن سانٮ۪ن دِلن منٛز صحابن ہُنٛد محبت، ترٲیِن سانٮ۪ن دِلن منٛز صحابن ہُنٛد محبت، ترٲیِن سانٮ۪ن دِلن منٛز صحابن ہٕنٛز الفت۔ اے سانہِ ربا، اے سانہِ مولا، چانہِ رضامندی خٲطرٕ گٔیی أسۍ یتھ مسجد پاکس منٛز جمع۔ اے سانہِ ربا، یہِ سمُن تھٲیزِ پننہِ دربارُک قبوٗل۔ کرتہٕ سٲنۍ نیک حاجات روا، کرتہٕ سٲنۍ نیک حاجات روا۔ حٲضرو منٛز ییٚمِس نیک حاجات ربا کرُس روا۔ لۄکٕٹۍ مۄکٕٹۍ یِم طالبہِ علم چھِم نظرِ گژھان۔ پنُن اکھ بُزرگ اوس ٲدۍ ونان، دوٚپنس، ہتہٕ حض طالبہِ علم چھِ امتحانن منٛز، یِنہٕ وٲلۍ چھِ امتحانات۔ ربا، ییٚتہِ کٮ۪ن امتحانن منٛز تہِ دیٖزٮ۪کھ کامیٲبی، تتہِ کِس امتحانس منٛز تہِ دیٖزٮ۪کھ کامیٲبی۔ اے سانہِ ربا، اگر کانٛہہ اسہِ منٛز چھُ بے روزگار، حل حل روزگار کرُس عطا۔ اے سانہِ ربا، ییٚمِس عطا چھُتھ کوٚرمُت، تٔمِس کر حل حل حض برکت۔ اے سانہِ مولا، اے سانہِ ربا، اے سانہِ مولا، کر تہٕ طالبہِ علمن پنٕنۍ رٲچھ، کر تہٕ علماء حقن پنٕنۍ رٲچھ، کر تہٕ اسہِ لۄکٹٮ۪ن مۄکٹٮ۪ن داعین پنٕنۍ رٲچھ۔ ییٚتٮ۪ن چھِ اسہِ زٕ مہمان، بہٕ یوت نہٕ کینٛہہ، بیٚیہِ زٕ، امہِ علاوٕ بیٚیہِ ما آسہِ کانٛہہ۔ ربا، کر تہٕ اسہِ حفاظت، اسہِ سارنٕے حفاظت، کر تہٕ سٲنِس علمس منٛز ہُرٮ۪ر۔ اے سانہِ ربا، علمس سۭتۍ سۭتۍ دِ عملہِ ہُنٛد توفیق، عملہِ ہُنٛد توفیق۔ اے سانہِ ربا، دورِ حاضرس منٛز چھِ واریاہ فتنہٕ، تتھ منٛز چھُ اکھ فتنہٕ یہِ تہِ، صحابن ہُنٛد بغض چھُ یِوان عام کرنہٕ۔ مےٚ کیازِ ژور یہِ موضوع؟ اوے موٗجوٗب، مےٚ چھُ فیورِٹ موضوع۔ اکثر چھُس بہٕ یہِ بیان کران، اے سانہِ ربا، اسہِ دِ بغضہٕ نِش نجات، اسہِ دِ فتنو نِش نجات، اسہِ دِ فتنو نِش نجات۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔